अस्सलाम वालेकुम, मैं जहूर अहमद। आप देख रहे हो मेरा फेसबुक पेज और यूट्यूब चैनल फ्रूट मार्केट सुपर वन। मैं आप सबका खुश आमदीद कहता हूँ। तो दोस्तों, आज का एपिसोड है रेड माइट और कुछ बीमारियों के बारे में। वीडियो में एंड तक बना रहेगा, आपको पूरा इंफॉर्मेशन इसमें मिलेगा। وز اتو ست روزان وچن دباؤ زیادہ کم سیویرٹی دباؤ مطلب اگر وچو سینجو سکیل اگر وچو یورپین ریڈ مائٹ اگر وچو وولی ایپل ایفڈ ہم تم تر چیز تھی وچو لگاتار سن ٹونٹ باغن میں کمل بو یا بیاک بیمل بو وز شکایت روزان کر اتنا کی پیسٹ مگر ان اگر ایفڈ آس کن سات ٹاپ پہ لنجن پہ مطلب ات ہو مطلب یہ ہوں تیوتا نقصان تہ بن اگر یہ پٹمے روز پٹمنی لنجن تھی روز محدود یا کیسن پن وتن پہ اگر بہ کن سات جمپ کور مطلب زیادہ سرس کلس پھر صحیح وی تم سات ونان تمن ہند تداغ مگر عام طور یہ روزان لگاتار ان دباؤ ان کمین ہند روزان سنجو سکیل وولی ایپل ڈیوٹ پین ریڈ مائٹ ہم بالکل روزان کی پیسٹس تہ ونان تو ان دباؤ مختلف اگر سنجو سکیل وچو نقصان یہ مطلب رس کلو کمی اس نفل سٹیج یہ پانس پہ کھر کھالان پہ اندر ان لنجن ہند یہ رس چہان یم سی کل کمزور خاص کر نرسری پلانٹن امیک دباؤ یوتھ یوت نا کی پہ تھی وچو اگر پہ وز ٹائم گزرن ست ست یہ جون جولائی جون پہ برہ برہ پہ وز ٹچ ہش باسان کن ٹونٹس پہ یہ وز کم باغ وور بو یا کمل بو شکایت کر وز رات ٹچ سہان پہ یہ سنجو سکیل یہ پاپولیشن بلڈ اپ گئی تعداد مجھے پہ شفٹ کر ٹونٹس کن تب ریئیکشن گسان ایسڈک انزائمیٹک ریئیکشن تک وزول ڈاٹ بنان تیتھے پہ تم سب کیا گانا فروٹ ونان ان مارکیٹبل اس چینس فروٹس اوتان یہ قیمت یم سات وچ ٹچ پانچ شہ وز ٹچ سہ دپ نا بہ کم یہ بیماری خطرناک مارکیٹبل ریٹ اتھ پہ روزان اس اے گریڈ اس سہ یہ سی تجرا پہ کہین تو اتن نقصان اگر وچو یورپین ریڈ مائٹ امیک دباؤ تھی جون پہ کافی بڑھان اگر نی کنٹرول گئی ہور پہ ڈارمنٹ سپرے اویل پہ اگر یہ جونس تو مز روز کیا یہ اوور ونٹرنگ سٹیج امیک یورپین ریڈ مائٹک ایگ سٹیج تو پہ بت بت جون جولائی اگست مجھے دباؤ آ تھی وچو مطلب کن مطلب کمل بو دے مے کت لگ پائے کت کن اس گرینری لچ گرین اس سبزار کلس سہان ختم گوت اتھ گھان گڈ براؤنگ کیا یہ رس چاہان یا کلوروفل کنٹینٹ نیران پہ براؤنگ پہ برانزنگ گسان زن مطلب ات مزہ گرینری بالکل کہین پہ یہ پن وست پہنک احتمال یم سات پہ پن وست پیو ٹونٹس مطلب کاربوہائیڈریٹس اس فوٹو سنتھسس مطلب ات مزہ فوٹو سنتھسس گھی نا ٹونٹک سائز ہر نی یوتھے یوت نا کی پہ بیک وری بڑ فارمیشن تمن پہ پہ گو بیک وری تک پہ امیک نقصان خطرہ روزان اتھے کن وولی ایفٹ پھم سی تک ونان تھی وچو یہ پانس کاٹنی گروتھ فائبرس کاٹنی فائبرس فلیکس پانس باڈی من سیکریٹ کر پہ تھی پہ یہ پن گروتھ ات کاٹنس اندر چھپاوا پانس پہ چوان کلس رس یوتھے یوت نا پہ گال فارمیشن گسان ناٹ فارمیشن گسان زخم خاص کر تر جائے یہ تو زخم آس کلس لوگمت تر جائے یہ عاشق آسان تر جائے جل جلدی اٹیک کر پہ وندس تو مطلب پہ اکتوبر نومبر پہ خاص کر نومبر پہ مائگریشن کر روٹن مزن وسان مولن مز تل زمینس پہ مے اپریل میس مز بیم سات ٹمپریچر کھس گو روٹن مز تھی پہ ناٹ فارمیشن گال فارمیشن پہ کھس نا تت کن نیوٹرنٹ اپٹیکس پہ تی اثر بی اس کلو گروتھ سہ رکان تو یوتھے یوت نا کی پہ وولی ایفڈس وچو تھی مطلب ہم ایفڈس آسان ہم لگاتار سکنگ انسیکٹس ہم رس ثان روزان پہ اس ایکسس واٹر ہم ان دا فارم آف شوگری سلوشن دیٹ تک ونان ہانی ڈیو پہ یہ ہانی ڈیوس پہ وچو تھی ات پہ بلیک سوٹی مولڈ کھسان لودار سہ فنگس کرہن
پَتہٕ چھُ پَنہٕ وَتھَس سٲری باسان کرٛیٚہِنۍ یار سورُے، ییٚمہِ ساتہٕ پَتہٕ لیٖپ گوٚو خراب، ییٚمہِ ساتہٕ فوٹو سِنتھِس بَنیٛو ضٔروٗری پٲٹھۍ ییٖلڈَس پٮ۪ٹھ تہِ چھِ پٮ۪وان اَثر۔ تہٕ گوٚو یوٚتام یِمَن ہُنٛد تدارُک مَنیجمٮ۪نٛٹ چھُ، مطلب أسۍ چھِ ہمیشہٕ وَنان أسۍ چھِ اِنٹِگریٹِڈ پٮ۪سٹ مَنیجمٮ۪نٛٹ وَنان، أسۍ چھِ وَنان اَکُے طور طریٖقہٕ کار کہِ أسۍ چھِ وَنان اگر 6-7 سٕٹرٛیٹجی کٔرِو، اگر اَکھ سٕٹرٛیٹجی 10% تہِ کَنٹرول کَرِ، اگر 8 سٕٹرٛیٹجی رَلاوو 7 سٕٹرٛیٹجی رَلاوو گٔے تِم 70%، تیُتُے، کیٛازِ اِنسٮ۪کٹ ہٮ۪کو نہٕ اِراڈِکیٹ کٔرِتھ کیٚنٛہہ، یہِ ہٮ۪کو نہٕ مَنیج کٔرِتھ، یہِ ہٮ۪کو نہٕ بِلو تھرٛٮ۪ش ہولڈ لٮ۪وَل تھٲیِتھ أمۍ سُنٛد دَباو، یَتھ پٮ۪ٹھ نہٕ یہِ یُتھ نہٕ سٲنِس نۄقصان واتہِ کیٛاہ۔ أسۍ چھِ تَوَے اِکنامِک، مطلب IPM اِنٹِگریٹ پٮ۪سٹ مَنیجمٮ۪نٛٹ، تَتھ منٛز چھِ یِوان سون کَلچرَل پرٛٮ۪کٹِس، تَتھ منٛز چھِ یِوان مٮ۪کنِکَل پرٛٮ۪کٹِسِز، تَتھ چھِ منٛز یِوان چھِ سون ہوسٹ پٕلانٛٹ رٮ۪زِسٹَنٕس، یِم رٮ۪زِسٹَنٛٹ کیٚنٛہہ وٮ۪رایٹی چھِ، تَتھ منٛز چھِ یِوان سون یہِ کیٚمِکَل مَنیجمٮ۪نٛٹ، تَتھ منٛز چھِ یِوان اِمپاٹَنٛٹ بَیولجِکَل کَنٹرول، یِم خۄدا صٲبَن دوس تہِ کٔمۍ چھِ تھٲیمٕتۍ، تِم تہِ چھِ وِزِ وِزِ کَران کَنٹرول یِمَن کٔمۍ کرٛیٖنَن، مگر أسۍ چھِ چھَکان دَوا مطلب اِنڈِسکرٛمنیٹ، مطلب کانٛہہ پَیی چھِنہٕ آسان کِمَن بٲیِس کار چھَکو، کَمہِ ساتہٕ چھَکو، سِپرے چھُ پانَے کٲنٛسہِ ہِنٛدِس وَننَس پٮ۪ٹھ، کانٛہہ اٮ۪کٕسپٲٹ چھِنہٕ وَنان، یا آیڈٮ۪نٹِفِکیشَن آف پٮ۪سٹ چھِنہٕ آسان پَے کیٚنٛہہ، پَتہٕ چھُ نٔتیٖجہٕ نیران یِم دوس تہٕ کٔمۍ تہِ چھِ مَران، ماحول تہِ چھِ گژھان آلودگی۔ تَوَے چھِ یوٗنیورسٹی پرٛٮ۪تھ ؤری اَکھ شڈوٗل کَڑان سِپرے شڈوٗل اٮ۪پلَس خٲطرٕ خاص کر، تَتھ منٛز چھِ آسان واضح ہٲیِتھ فِنالجِکَل سِٹیجِز، ڈِلے ڈارمنسی پٮ۪ٹھٕے چھِ ہاوان وَندٕ پَتہٕ سِٹاٹٕے کہِ کُس کیٚمِکَل، کُس اویِل کاربٲگِن چھَکو۔ تہٕ اگر اَکھ کیٚمِکَل بوے مٲہِران مَشوَر کٔرِتھ یا یہِ سِپرے شڈوٗل فالو کَرِ، یا وِزِ وِزِ چھِ کیٚنٛہہ مطلب یِمَن آسان اٮ۪کٕسپٲٹ تہِ اَتہِ، ہاٹِکَلچَر ڈٮ۪ولَپمٮ۪نٛٹ آفِسَر چھِ آسان نَژان، یا سٲنۍ کے وی کے اٮ۪کٕسپٲٹ یہِ سَجَسٹ کٔرِتھ کہِ اَمیُک مَنیجمٮ۪نٛٹ کیٛاہ کَرو۔ وۄنۍ چھِ اَسہِ مطلب ریڈِلی اٮ۪ویلیبٕل چھِ اَسہِ آسان، مطلب خاص کر کیٚمِکَل یِم اِنسٮ۪کٹٕسایڈَس چھِ آسان، کیٚمِکَل بوے چھِ زیادٕ تِمنٕے ہُنٛد کَران مطلب دَباو، حالانکہِ نَتہٕ مےٚ ووٚن کَلچرَل یِہوٚے، اگر لَنجَن آسن اِنفٮ۪سٹیشَن، چاہے سُہ سَنجوٗس کٔلۍ یا خاص کر ووٗلی پٮ۪ٹھ، اگر یِم کَرو أسۍ کَلٮ۪کٹ سُہ ہَردَے، یِم کَڑو نٮ۪بَر پَتہٕ زالوکھ کُنہِ جایہِ دوٗر جایہِ، تہٕ اَسہِ ہیٚکہِ کَرَن پاپُلیشَن واریاہ کَم گٔژھِتھ، یا یِتھَے کَنَن مطلب اگر لٔو نَکوٹ آسہِ نَرسٔری سِکرٛیپِنٛگ کَرو، تَتھ ہٮ۪کو مطلب بوے ٹٹ سۭتۍ پھش دِتھ، مگر زخم چھِنہٕ دیُن کیٚنٛہہ۔ کُلے چھِ باسان مطلب کہِ کُلیُک رنٛگ کیُتھ چھُ، کیٛاہ چھُ پَن ؤتھرَن ہُنٛد سَبزار چھا ختم گوٚمُت، وۄنۍ وٕچھ کانٛہہ کیٚمِکَل بوے، أسۍ چھِ دِوان اِکنامِک تھرٛٮ۪ش ہولڈ لٮ۪وَل، ییٚلہِ پَن لۄکُٹ آسہِ تَمہِ ساتہٕ چھِ أسۍ وَنان، اگر زٕے مایٹ یا پانٛژَے آسَن تَمہِ ساتہٕ چھِ آسان پَنُک سایز واریاہ لۄکُٹ، أسۍ چھِ دَپان نہ کٔرِوُن کَنٹرول، نیٖڈ بیسٕڈ چھِ أسۍ دِوان، مگر ویلہٕ پیسیج آف ٹایم ییٚمہِ ساتہٕ پَن ؤتھر بوڑ ڈٮ۪و، یہِ ہیٚکہِ کیٚنٛہہ ٹایم رٮ۪زِسٹ کٔرِتھ، اگر اَتھ مطلب 10 مایٹَن، خاص کر کہِ أزکِس ٹایمَس منٛز چھِ أسۍ وَنان اگر مطلب 10 ہیوٚر مایٹ گٔے یہِ مطلب تَمہِ ساتہٕ چھِ أمِس ضٔروٗری اَتھ سِپرے کَرُن، کیٛازِ مطلب یہِ ہیٚکہِ نہٕ پَتہٕ برداش، یہِ مۄکلہِ سورُے، مگر أکِس مایٹہِ پٮ۪ٹھ یا دۄن مایٹَن پٮ۪ٹھ یہِ چھُ باضٲبطہٕ مونِٹَر کَرُن، لگاتار چھُ آسان وٕچھُن دۄیہِ دُے ترٛیٚیہِ دُے تَلا میٛٲنِس باغَس منٛز کیٛاہ سٹیٹَس کَمہِ کَمیُک چھُ، مایٹ ما گٔے مطلب زیادٕ ما گٔے، پاپُلیشَن ما بَڑے، تَمہِ ساتہٕ ہیٚکہِ سُہ کٔرِتھ، مگر أکِس مایٹہِ پٮ۪ٹھ یا أکِس کیٚمِس پٮ۪ٹھ یا أکِس لَنجہِ پٮ۪ٹھ کانٛہہ ڈایگنوز کَرُن تہٕ سُہ چھُنہٕ ٹھیٖک کیٚنٛہہ، تَمہِ سۭتۍ چھُ اکھ یُتُے یوت مطلب اکھ چھُ پیٚوان کَرُن دَوہُک اِستعمال ییٚمیُک نہٕ کُنہِ ساتہٕ ضوٚرَتھ تہِ چھُ آسان، دوس تہِ کٔمۍ تہِ چھِ مَران، بیٚیہِ چھِ پونٛسہٕ ٹونٛک تہِ گژھان اَتھ پٮ۪ٹھ اِستعمال، تَمہِ سۭتۍ چھُ پَتہٕ ییٖلڈ تہِ چھُنہٕ تیُتھ اَثر پیٚوان کیٚنٛہہ کہِ پَتہٕ نیرِ تَمہِ منٛز، تہٕ سُہ ہیٚکہِ تَتَس مطلب کینٛژھس ٹایمَس وٕچھِتھ، ویٹ کٔرِتھ أکِس دۄہَس یا دۄن دۄہَن کیٛاہ پاپُلیشَن ٹرٛنٛڈ روزِ، یُتھُے تَتھ باسہِ اِکنامِک تھرٛٮ۪ش ہولڈ لٮ۪وَل کٔر کرٛاس، وۄنۍ چھِ یہِ ڈینجرَس، مطلب اَمہِ پَتہٕ اگر نہٕ مےٚ کَنٹرول کوٚر بینٛک نۄقصان وٲتِتھ، تہٕ أمِس پَزِ تَمہِ ساتہٕ تدارُک کَرُن، پَتہٕ ہیٚکہِ أکِس کیٚمِکَل بٲیِس نۄقصانٕے وٲتِتھ، فٲیدٕ کھۄتہٕ نۄقصانٕے، کیٛازِ مطلب اٮ۪کرٮ۪سایڈ تہٕ اِنسٮ۪کٹٕسایڈ رَلاوُن چھُنہٕ کٕہٕنۍ تہِ حالتہٕ منٛز ٹھیٖک کیٚنٛہہ، البتہ أمِس پَزِ وٕچھُن کہِ کوٗمِچ